السلام علیکم دوستو تو شو وشان بی کے موبائل بازار شیدت عید کا تو اسو موبائل کی ضرورت کی کیا چاہتو تے ضرورت موبائل ایکسسریز تو ہے کہ ایمس نش رابطہ کریت ایم چھ تمام کی اویلیبل یت دکانس مس تو وچھو یت مس چھ بنان ایمس ایم آئی چھ آئی فون چھ ریڈ می چھ تمام کی آئٹم چھ ایمس موجود سیلفی سٹک چھ بقایات چھ تو چھ وچھان کہ یوٹیوب کی ایمس چھ تو ہے کہ کوئی تی ویز ایمس رابطہ قائم کریت نشس ایم دکان ناو چھو تی پیٹھ کے وچھان بی کے موبائل بازار عیدگاہ چھ یہ چھ واریہ اصل ریٹ دیوان تو ہے کہ ایمس نش فون وون ہیت جناب کوئی تی ویز یو تو جناب وچھو حظ موبائل کور آسن ضرورت ایئر فون آئی ضرورت چارجر آئی ضرورت تمام موبائل چھ ایمس کی پیڈ موبائل چھ فنگر ٹچ موبائل چھ تمام کی چھ ایمس جناب ہر کیا چیز اویلیبل ایل سی ڈی ٹی وی تہ چھ ایمس جناب کنان یہ عید کا بیٚیہِ دوستو اکھ چیٖز یہِ چھِ کٕنان سیکنڈ ہینٛڈ فون تہِ سیکنڈ ہینٛڈ فون آسوٕ تۄہہِ کانٛہہ تہِ ضوٚرَتھ تُہۍ ہیٚکِو أمِس نِش یِتھ عید کا چھُ أمِس دُکان اَتھ دُکانَس پٮ۪ٹھ چھِ أمِس تمام موبایل موٗجوٗد نٔے موبایل تہِ چھُ یہِ کٕنان سیکنڈ ہینٛڈ تہِ چھُ یہِ کٕنان اِیَر فون چارجَر بِلوٗٹُتھ تمام کینٛہہ چھِ أمِس چیٖز اٮ۪ویلیبٕل اَتھ شاپَس منٛز بیٚیہِ چھُ یہِ ساروی کھۄتہٕ اَصٕل ریٹ دِوان بیٚیہِ میٛانیو دوستو اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آوٕ لایک شِیَر تہٕ کامٮ۪نٛٹ بیٚیہِ کٔرۍزیو سَبسکرایب یوٗٹیوٗب چَنَل وِلایت کَشمیٖری بیٚیہِ دوستو بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار تُہۍ چھُو مےٚ اَصٕل پٲٹھۍ سَپوٹ کَران